لیکھنس سۭتۍ حٲمدن کُرسی نشینو۔ سۭتۍ حٲمدن روشن جبینو کار تم سرخ روت، روشن جبینو۔ کار تم سرخ روت، روشن جبینو، روشن جبینو۔ معبودا ژلیم حضیضِ خذلان گۄنہن گُزران کرتم غفارے۔ ژلیم حضیضِ خذلان گۄنہن گُزران کرتم غفارے۔ ژلیم حضیضِ جمعہ چھُ تُہنٛدٮ۪ن امواتن اسلافن، محقر سٕنٛدٮ۪ن امواتن اسلافن، بیٚیہِ یِم تازٕ گُزرے تِہنٛدِ ایصالِ ثواب باپتھ پرو بُلند اکھ صلوات۔ ژلیم حضیضِ خذلان گۄنہن گُزران کرتم غفارے۔ ؤنِو۔ ژلیم حضیضِ تَتھ بہٕ وٕچھٕ تۄہہِ منٛز کُس بیٚہوِ یِتھ پٲٹھۍ، تۄہہِ چھُو سارنٕے کۄٹھٮ۪ن پٮ۪ٹھ بِہُن، کِہیٖنۍ چلیو نہٕ۔ آسٮ۪م آرزو صبا مہرنما زیرِ نگینو، مہرنما زیرِ نگینو۔ آسٮ۪م آرزو صبا مہرنما خدایا، آسٮ۪م آرزو صبا مہرنما زیرِ نگینو، مہرنما۔ بلند صلوات پٔرِو۔ شریکت حسین، جناب زینب سلام علیہا، بآواز بلند صلوات۔ اللهم صل على محمد۔ یِمن شہداہن ہُنٛد اوٚتام مےٚ تذکرٕ کوٚر، بار بار چھُنہٕ مےٚ ناو وننٕچ ضروٗرت کینٛہہ۔ یُس مےٚ وُنۍ تۄہہِ عرض کوٚر، یِم 30 آز شہیٖد سپٕدۍ، تِہنٛدِ بُلند درجات باپتھ پٔرِو صلوات۔ آسٮ۪م آرزو صبا مہرنما زیرِ نگینو۔ مےٚ کُن تھٲیزیو زوٚن تُہۍ۔ مہرنما۔ معبودا، آسٮ۪م آرزو صبا مہرنما زیرِ نگینو، مہرنما۔ کر رشک تِلِش ذوالقرنینو، ذوالقرنینو۔ اللہ تعالیٰ کٔرِن تُہُنٛد خانہٕ آباد۔ جمعہ چھُ، دعا ہٮ۪کو کٔرِتھ، دعا ہٮ۪کو مٔنٛگِتھ۔ پروردگار عالم کٔرِن سانٮ۪ن گۄنہَن گُزران۔ تُہُنٛد خانہٕ کٔرِن آباد۔ یپٲرۍ یپٲرۍ تہِ عاشقانِ محمد آلِ محمد، اللہ تعالیٰ تھٲیِن تِمن سارنٕے باصحیح سلامت۔ یِم از دۄہس تام گُزرے، کینٛہہ گٔے شہیٖد، کینٛہہ گُزرے پننہِ قضا۔ اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛز قبر پُر نوٗر، سانٮ۪ن امواتن، اسلافن ہٕنٛز قبر کٔرِن پُر نوٗر۔ صلوات۔ معبودا، کرِ رشک دِنِش تو زوٗن ذوالقرنینو، ذوالقرنین۔ کِتھ پٲٹھۍ چھُ یہِ صاحبِ کِتاب یَتھ مضموٗنَس منٛز یِم مُصنِفیٖن گُزریمٕتۍ، اللہ تعالیٰ کٔرِن تِہنٛز قبر پُر نوٗر۔ یِم کینٛہہ بُزرگوار وُنہِ تہِ زِندٕ چھِ، لیکھان چھِ، اللہ تعالیٰ کٔرِن تِمن طوٗلِ عمر تہٕ صحتِ ابدان عطا۔ صلوات۔ معبودا بخشتم سلیمانی احتشام۔ ژھٕنِو ڈٲلِتھ دۄن ڈولن۔ جلدی کٔرِو ڈالُن۔ بخشتم سلیمانی احتشام، بخشتم سلیمانی۔ بخشتم سلیمانی احتشام، بخشتم سلیمانی احتشام۔ سۭتۍ ہٮ۪تھ آصفِ تدبیٖرو، سۭتۍ ہٮ۪تھ آصفِ تدبیٖرو۔ سۭتۍ ہٮ۪تھ۔ معبودا۔ اللہ تعالیٰ کٔرِن زیارت قبوٗل۔ بخشتم سلیمانی احتشام، بخشتم سلیمانی احتشام۔ توے چھُس پران۔ سۭتۍ ہٮ۪تھ آصفِ تدبیٖرو۔ سۭتۍ ہٮ۪تھ۔ معبودا، سٲری پٔرِو مےٚ سۭتۍ زوٗن دو۔ ژٕ چھُکھ یا ذوالجلال والاکرام، ژٕ چھُکھ یا ذوالجلال۔ ژٕ چھُکھ یا ذوالجلال والاکرام، ژٕ چھُکھ یا ذوالجلال۔ سٲری ؤنِو مےٚ سۭتۍ، علی کل شیء قدیر۔ تام ؤنِو مےٚ سۭتۍ سٲری، علی کل قدیر۔ علیٰ کل معبودا، یدوے بہٕ چھُس ناپختہٕ خام، یدوے بہٕ چھُس ناپختہٕ خام۔ گۄنہو اوٚنمُت بغیرو، گۄنہو۔ جناب، محبت دیُتوٕ تۄہہِ ہمیشہٕ۔ ییٚمہِ ساتہٕ تہِ مجلس گٔے، لول بوٚروٕ حضرت زہرا، حالانکہ یہِ چھُو تُہۍ مےٚ لول بَران کینٛہہ۔ مےٚ کیٛاہ، مےٚ نہ چھےٚ قٲبلیتٕے تیٖژ۔ آ، یہِ چھُو تُہۍ یَتھ امام حسینِس کلامس لول بَران۔ حضرت زہرا کٔرِو دین دُنیا آباد۔ یدوے بہٕ چھُس ناپختہٕ خام، یدوے بہٕ چھُس گۄنہو اوٚنمُت بغیرو، گۄنہو۔ یدوے بہٕ چھُس، یدوے بہٕ چھُس ناپختہٕ خام، یدوے بہٕ چھُس ناپختہٕ خام۔ گۄنہو اوٚنمُت بغیرو، گۄنہو۔ کیٛاہ چھُ صاحبِ کِتاب وَنان؟ تُہۍ پرٛٲرِو دۄن دۄہَن۔ دۄن دۄہَن چھُ کٲفی۔ یدوے بہٕ چھُس أزۍ یِتھ پٲٹھۍ دِمو اکھ صدا، جمعہ چھُنہ، وٕنکیٚس چھُ دعا قبوٗل گژھان۔ کرورن، لچھن لچھن، کرورن چھُ بخشان پروردگار عالم۔ ؤنِو، اوٚنمُت بغیرو۔ تاجو۔ تُلِو یِم بٮ۪مار، اِنشاءاللہ خۄدا بوزِ۔ میانہِ سۭتۍ گژھِ یہِ تھاوُن پانَس صحیح کینٛہہ۔ بہٕ چھُس نہٕ تیُتھ عزادار تہِ چھُس نہٕ، دوزدار تہِ چھُس نہٕ، مگر تُہۍ چھِو بہتر عزادار تہِ دوزدار تہِ۔ بہٕ چھُس نہٕ واللہ، بہٕ چھُس نہٕ پَنُن پان نہ عزادارَن منٛز گٔنٛزران، نہ ذٲکرَن منٛز گٔنٛزران، نہ مُبلِغَن کُنے منٛز نہٕ۔ مےٚ گژھِ بیٚیہِ حضرت زہرا سٕنٛز۔ کیٛازِ؟ مےٚ چھیی نہٕ عمل پانَس منٛز۔ مگر یِم یور یِوان چھِ، یِمو منٛز چھِ آسان دِل پھٕٹۍ واریاہ۔ یِمو منٛز چھِ واریاہ دِل تہِ دٲدۍ لَد۔ یِم چھِ آسان سورُے جمع ہٮ۪تھ آمٕتۍ۔ یِمن چھِ آسان پَتہ، بہٕ أسۍ وَنو پنٛنِس آقا سٕنٛدۍ پَنٕنۍ کَتھ۔ ؤلِو تُہٕنٛدِ سۭتۍ اِنشاءاللہ، تُہٕنٛدِ سۭتۍ گژھٕ بہٕ تہِ اِنشاءاللہ بٔرِتھ۔ ؤلِو ؤنِو سٲری دِل پھٕٹِتھ۔ خۄدایا، یدوے بہٕ چھُس۔ یہِ مُراد میلہِ، ؤلِو، تُہۍ چھِو وٕنکیٚس رٔلِتھ خۄدایَس سۭتۍ۔ یدوے بہٕ چھُس۔ آز وَنو، جان کرو نثار۔ خدایا، کیٛاہ کر قسم چھُم دِوان؟ خدایا، قسم چھُ بیماری کربلا سُہ، یِم ییٚتہِ بٮ۪مار چھی۔ اے ووٚنمو حظ، مےٚ چھُنہٕ وَلہٕ درد پَنٕنۍ ضوٚرَتھ۔ تُہۍ یوٗت ووٚتھوٕ، یہِ گٔے پَتہٕ نہ، یہِ گٔے زیادتی پَتہٕ۔ نہ حظ بِلکُل، نہ، نہ، یہِ گٔے زیادتی۔ یہِ چھُ سٮ۪ٹھاہ ووٚتھوٕ۔ اگر خۄدا یِژٕے ہن قبوٗل کرِ، بخۄدا چھُ کٲفی۔ حضرت زہرا کٔرِن تُہنٛدٮ۪ن دادٮ۪ن دوا۔ جناب زہرا کٔرِن تُہنٛدٮ۪ن تمامن بٮ۪مارن شفا۔ جناب فاطمہ زہرا سلام اللہ علیہا سٕنٛز دادی یِن خالق شفیع۔ تُہنٛدٮ۪ن دادٮ۪ن، تُہنٛدٮ۪ن دگن کٔرِن دوا۔ اے زون دۄہ واے لگو، کوٗتاہ ووٚتوٕ تۄہہِ؟ فریاد دِتِو تۄہہِ واللہ۔ یِم تہِ دٲدۍ لٔگِتھ، یِم تہِ بٮ۪مار چھِ، یِمن تہِ مُشکِل چھُ، تُہۍ ؤنِو ودان ودان، ؤنِو اَکہِ لَٹہِ، مگر ودان ودان ونو، خۄدایَس گژھِ باسُن، نہ، یِم چھِ آمٕتۍ پٔتۍ پٲٹھۍ مےٚ دروازس پٮ۪ٹھ۔ أسۍ آے دروازس پٮ۪ٹھ، أسۍ نِمو شفیع، اَنوس امام حسین۔ عزادارو، بیٚیہِ اَنوس شفیع سُہ دروازٕ یُس نہٕ زالنہٕ آو۔ ؤنِو، ؤنِو، دِل پھٕٹِتھ ؤنِو۔ یِم کِتھ پٲٹھۍ تَگیو عالم خۄدایَس کَرُن، دِل پھٕٹِتھ کٔرِو۔ خۄدایا، یدوے بہٕ چھُس۔ نہ، نہ، وطن باغن گژھٕنۍ، دِل پھٕٹِتھ گژھِ وَنُن۔ ؤنِو سٲری، اوٚنمُت بغیرو دادیو۔ آ، ؤنِو، ؤنِو، بس۔ وۄنۍ مہٕ کٔرِو زیادتی، بس۔ اے جوانو، اے ییٚتہِ چھِنہ جوان کینٛہہ بٮ۪مار۔ اے ییٚتہِ چھِنہ جوان کینٛہہ بٮ۪مار۔ اے تِمن خٲطرٕ کیٛاہ منٛگو دعا؟ خۄدایا، قسم چھِ علی اکبرُن۔ قسم چھِ علی اکبرنہِ ماجہِ ہُنٛد۔ قسم چھِ علی اکبرنہِ زیٚوِ ہُنٛد۔ خۄدایا، یِم ییٚتہِ جوان، کوریو منٛز بٮ۪مار، بُزرگو منٛز بٮ۪مار، سانٮ۪ن گرن منٛز بٮ۪مار، ہسپتالن منٛز بٮ۪مار، یا یپٲرۍ یِمو مسیج سوز، مسنجر ذٔریعہٕ، واٹس ایپ ذٔریعہٕ، قسم چھِ بٮ۪ماری کربلا سٕنٛز، سارنٕے بٮ۪مارن کر شفایہِ کُلی عطا۔ سارنٕے بٮ۪مارن کر شفایہِ کُلی عطا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف کرمُک دوا۔ یِم ییٚتہِ جوان بٮ۪مار، مہراز بٮ۪مار، مہرِنہِ بٮ۪مار، قسم چھِ علی اکبر علیہ الصلوۃ والسلام سُنٛد، سارنٕے کر شفایہِ کُلی عطا۔ سُہ کُس آسہِ سُہ یُس نہٕ وطن باغ